کانٛہہ، یہِ ما چھُ عام اِنسانا؟ الحمدللہ، أسۍ چھِنہٕ سارنٕے آستان کینٛہہ، اہلِ سنت والجماعت چھِ اصل آستان بناوان۔ یِمن کیٛاہ چھِ آستان بناونٕچ ضروٗرت؟ یِم چھِنہٕ عام، یِم کیٛاہ چھِ؟ شاباش۔ اَسہِ چھِ ساسہٕ بٔدۍ اموات قبرن، ییٚتہِ حض قبرستانن منٛز، تُہۍ چھِوا سارنٕے آستان بناوُن تہِ گژھِ نہٕ سارنٕے۔ یُس یتھ آستانس قٲبِل آسہِ، آستان گژھِ تٔمسٕے بناوُن، ٹھیٖک چھا؟ أسۍ چھِنہٕ سارنٕے بناوان، أسۍ کٕمن بناوان؟ دوستانِ خدا، خدا نباشد۔ دوستانِ خدا گژھِ نا سُہ مقام آسُن حٲصِل گوٚمُت۔ یہِ چھُ آسان نفسِ لوامہ منٛز درٛامُت، نفسِ ملہمہ منٛز ہیوٚر کھوٚتمُت، نفسِ مطمئنہ کھوٚتمُت۔ أمۍ سُنٛد مقام چھُ آسان ووتمُت نفسِ راضیہ، یعنی یہِ چھُ آسان ہر وقتہٕ رٲضی خدایس۔ أمِس چھُ اورٕچ بشارت تہِ آسان آمٕژ نفسِ مرضیہ۔ یہِ چھُ لاسٹُک مقام آسان یِمن حٲصِل گوٚمُت۔ ییٚلہِ یِم دُنیا منٛز نیران، یِمن چھِ مرنہٕ وِزِ خوشخبری یِوان، ییٚلہِ دُنیا منٛز نیرنہٕ وِزِ، اے مطمئن نفس، یا ایتها النفس المطمئنہ۔ عُرُس کتہِ چھِ سارنٕے مناوُن؟ نہ گژھِ عُرُس مناوُن تہِ سارنٕے۔ عُرُس مناوُن تِمن یِم عُرسس لایق آسن۔ عُرُس گژھِ شٲدۍ۔ عُرُس کیٛاہ گٔے؟ عُرُس معنی چھُ شٲدۍ۔ عُرُس چھُنہ کٲشِر پٲٹھۍ عربی لفظ عُرُس۔ کیٛاہ گٔے؟ خوشی۔ کٲنٛسہِ ہِنٛدِس مرنس پٮ۪ٹھ خوشی آسان۔ أسۍ چھِ وَنان تیٚلہِ وۄنۍ خۄداے وفات کِتھ کوٚر؟ اَتھ گوٚژھ غم آسُن۔ دَپان، نہ، یِم چھِنہٕ تِم یِہِنٛدِس پٮ۪ٹھ غم۔ یِمن چھُ یِہوٚے خوشی ہُنٛد آسان۔ دوستانِ خۄداے چھُ یِہوٚے دۄہ آسان۔ یِمن چھُ خوشی اَمہِ موٗجوٗب، یِمن ییٚلہِ وفات چھُ آسان، وصال چھُ آسان، یِمن چھُ اَمہِ ساتہٕ رب العالمین خوشخبری بٲگراوان، یا ایتها النفس المطمئنہ۔ اے مطمئن نفس، اے پاکیزہ نفس، ارجعی، ول واپس، ول واپس۔ کتھ حالتس منٛز؟ راضیہ، ژٕ چھُکھ خدایس رٲضی، مرضیہ، خدا چھُے ژےٚ رٲضی۔ سبحان اللہ۔ ؤنِو، اَمہِ کھۄتہٕ بٔڑ خوشخبری آسہِ نہٕ۔ مگر یہِ چھِ تِمن لُکن یہِ خوشخبری، یِمن پتہ چھُ، سانہِ خٲطرٕ چھُنہٕ دُنیا جنت کینٛہہ، سانہِ خٲطرٕ چھُ جنت بدل۔ یِم دُنیا پرستی منٛز مبتلا گٔے، راتھ دۄہ عیٲشی منٛز، بے حیٲیی منٛز، دولت کماونہٕ منٛز، تِمن کیٛاہ ترِ فِکرِ؟ مرنٕچ خوشخبری کیٛاہ گٔے؟ مرنہٕ وِزِ گۄنہگارس ییٚلہِ موت یِوان، یہِ چھُ دَپان، مےٚ دیُت مۄہلت، بہٕ کرٕ ہا وۄنۍ عمل۔ مگر ییٚلہِ نیکوکارن، یِمن صالحیٖنن، یِمن پاک بازن، یِمن وفادارن، یِمن رۄبہٕ ٹاٹھٮ۪ن، ییٚلہِ وصالُک وقت واتان، یِم چھِنہٕ گۄنہگارن پٲٹھۍ مۄہلت منٛگان کینٛہہ، اَسہِ دیٖتو وۄنۍ مۄہلت، وۄنۍ کرو أسۍ عمل، بلکہِ یِم چھِ دَپان، موت آ جا، اسی گھڑی کا میں انتظار کر رہا تھا۔ کیوں؟ کیوں؟ روح کیوں ہو مضطرب؟ مضطرب موت کے انتظار میں۔ سبحان اللہ۔ عاشقانِ خدا تہٕ عاشقانِ رسول چھِ ڈر۔